صلی اللہ محمد۔ اللهم صل على محمد وآل۔ بابو، اللهم صل على محمد۔ صل على محمد وآله۔ زِ موج مۄیا، سُہ غم چھُم، سُہ دُکھ چھُم۔ اَتھ مُشکِلَس کوٚر مےٚ حل نا یا امام۔ مےٚ چھِ مُشکِل یہِ، یہِ حظ گوٚو اچانک۔ أمۍ نہ حظ کٔر مےٚ کانٛہہ ؤصیت مَرنہٕ برٛونٛہہ۔ وۄنۍ چھُ مےٚ مُشکِل یہِ، مال چھُ أسۍ پانَس پَتہٕ سٮ۪ٹھاہ جمع۔ أمۍ چھا اَمہِ منٛز خۄدا صٲبُن حق ادا کوٚرمُت کِنہٕ نہٕ؟ یِہوٚے چھُ مےٚ مُشکِل، اَتھ مُشکِلَس کٔرۍتو مےٚ حل۔ ییٚمہِ ساتہٕ یہِ مُشکِل أمۍ سُنٛد بوٗز، امام جعفر صادق علیہ السلام کیٛاہ کوٚرُن؟ یہِ وصیت امامٕے، یہِ وصیت۔ صل على محمد۔ أمۍ سُنٛد گرٕ امام جعفر صادق علیہ السلام۔ کانٛہہ تٲر دِژ نہٕ ییٚمہِ ساتہٕ أمۍ سُنٛد مُشکِل بوٗزُن۔ ووت أمۍ سُنٛد گرٕ، گرٕ ژاو، اَتہِ ٲس أمۍ سٕنٛز موج، ییٚمۍ زَن وفات اوس کوٚرمُت، ییٚمہِ دُنیا منٛز ٲس درٛامٕژ۔ شاندَس پٮ۪ٹھ گوٚژھ شیٚیِم امام، امام جعفر صادق علیہ السلام۔ کیٛاہ فرمونس؟ بہٕ نازِ سید زمانے۔ یا امت اللہ کٔرِم صلٲتی، یا یا امت اللہ کٔرِم صلٲتی، یا۔ بإذن اللہ فرمووُس شہادتس پٮ۪ٹھ امام جعفر صادق علیہ السلام۔ یِتھ پٲٹھۍ گٔے زِندٕ، وُنہِ واتہِ زن ٲسٕس نِندرو۔ ژھٲرِتھ وٲژ زن۔ ییٚلہِ أچھ مُژراوِ، اَسہِ وٕچھ شانَس پٮ۪ٹھ امام جعفر صادق علیہ السلام۔ کیٛاہ کوٚرُن؟ وۄنۍ یہِ آے وَنانے، برٛونٛہہ آیہِ اِمامَس آے وَنانے۔ برٛونٛہہ آیہِ اِمامَس آے وَنانے۔ ترٛوو نہ سرو۔ نشانس پٮ۪ٹھ ووٚن امام جعفر صادق علیہ السلام۔ پاے نازنیٖن بیٚیہِ زار زار چھِ وَنان۔ اکھ میٛانہِ تُہُنٛدُے نوٗر أمِس شانس پٮ۪ٹھ ووٚن۔ تۄہہِ کوٚروٕ دُعا، آیس بیٚیہِ یَتھ دُنیاہَس منٛز۔ اللهم صل على محمد وآل محمد۔ کٔرِو۔ اَتھ پانے۔ پنُن زرِ سیٖم تقسیٖم کٔرِو یتھ۔ پنُن زرِ سیٖم تقسیٖم کٔرِو یتھ۔ پانے اتھ تقسیٖم۔ اما کیٛاہ کوٚر سٲنۍ آقن امام جعفر صادق علیہ السلام؟ ووٚنُن یہِ حٲضِر اوس۔ کرن مستحق۔ کرن مستحق۔ امام اوس پانے، اکھ حصہٕ اوس پانسٕے۔ امام جعفر صادق علیہ الصلوۃ والسلامس۔ باقیس کِتھ پٲٹھۍ تقسیٖم دِوان؟ یہِ بخشان۔ حصہ خُمُس امام بخشان۔ سیدن۔ حصہ خُمُس امام سیدن بخش۔ لہذا کٔرِتھ میانیو عزیٖزو، میانیو دوستو، مےٚ چھُ اُمید، انشاءاللہ سٲری آسن اَمیُک خیال تھاوان، اَمیُک خمسُک، یِم زن پانس ونان آسن أسۍ چھِ مذہب دار، امام جعفر صادق علیہ السلام۔ کیازِ یہِ چھُ پرٛٮ۪تھ أکِس کھسان، کانٛہہ وَنہِ نہٕ مےٚ چھُنہٕ کھسان، خُمُس چھُ پرٛٮ۪تھ أکِس کھسان۔ وۄنۍ چھُ فرق یِژٕے، غریٖب یُس آسہِ تٔمِس کھسہِ کمٕے پہمتھ، أمیٖرَس کھسان سورُے پہمتھ۔ اگر کٲنٛسہِ 100 بچہِ، کٲنٛسہِ بچہِ 1,00,000، تٔمِس کھسہِ لچھس، کٲنٛسہِ بچہِ 100، تٔمِس کھسہِ ہتسٕے۔ اما بٔری چھُنہٕ أمِس نِش کانٛہہ، أمِس گژھِ خاص خیال تھاوُن۔ کیازِ یِہوٚے امام جعفر صادق علیہ الصلوۃ والسلام فرمٲیش کران، دَپان، ییٚلہِ پگاہ روزِ محشر لگہِ، بر تخت آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لُکن کُن یی ندا، یا ایھا الناس، اے لُکو، تۄہہِ منٛز کُس چھُ سُہ ییٚمۍ مےٚ دُنیاہَس منٛز یٲری کٔر، آز کَرٕ بہٕ تٔمِس ٲخرتَس منٛز یٲری۔ لُکھ گژھن پریشان، یا نبی، تُہۍ کٔمِس محتاج ٲسِو دُنیاہَس اندر، کیازِ لولاک لما خلقت الافلاک، تمام دُنیا اوسا بہٕ تُہنٛدے باپتھ پٲدٕ کران، تُہنٛدے شوقہٕ۔ تُہۍ کٔمِکۍ محتاج ٲسِو دُنیاہَس اندر؟ دَپان جواب جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ زن دُنیاہَس منٛز میانٮ۪ن ساداتن تامَتھ خُمُس واتنوو، تٔمۍ کٔر مےٚ دُنیاہَس منٛز یٲری، آز کَرٕ بہٕ تٔمِس ٲخرتَس منٛز یٲری۔ لہذا کٔرِتھ میانیو عزیٖزو دوستو، اَمیُک گژھِ خاص خیال تھاوُن۔ دَپان، یُس دِیہِ خُمُس تہٕ زکوٰۃ، تٔسۍ روزِ رٲضی خالق المنان۔ امام جعفر صادق علیہ السلام۔ دَپان، بہٕ چھُس ضٲمِن اَتھ مالَس یَتھ خُمُس کڑنہٕ یِیہِ۔ امام جعفر صادق علیہ الصلوۃ والسلام وَنان، بہٕ چھُس ضٲمِن، ذِمہٕ دار تَتھ مالَس یَتھ زَن خُمُس کڑنہٕ یِیہِ۔ کَتھ چھُ ذِمہٕ دار؟ یوٗتاہ سُہ خُمُس دِیہِ، اَمہِ دۄگنہٕ آسہِ انشاءاللہ اہلِ بیتَس خداوندِ کریٖمن اضافہٕ کوٚرمُت۔ یُس مال یَتھ خُمُس کٔڑِتھ آسہِ، بہٕ چھُس ذِمہٕ دار، تَتھ دِمہٕ نہٕ بہٕ نۄقصان گژھنہٕ۔ یہِ کُس وَنان؟ بہٕ چھُس اَمیُک ذِمہٕ۔ لہذا کٔرِتھ عزیٖزو، اَمیُک گژھِ خاص خیال تھاوُن۔ اما یہِ صاحبِ کلام دَپان، اگر یوٗتاہ تٲکیٖد چھُ کران اَسہِ امام جعفر صادق علیہ الصلوۃ والسلام، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، اَمہِ خُمسُک کیٛاہ پانہٕ چھا یِم کڑان خُمُس؟ مےٚ کوٚر عرض، خُمُس کَتھ چھُ کھسان؟ خُمُس چھُ کھسان مالَس۔ اما یِمو اوس مالِ دُنیاہَس لَتھ دِژمٕژ۔ دُنیاہَس اندر فقیٖری ٲسٕکھ اختیار کٔرمٕژ۔ اَسہِ چھُ فخر، اَسہِ چھُ فخر پننہِ فقیٖری۔ کیٛازِ؟ یِمنٕے کِش گاے کٔر مرگن یتھ بے وفا۔ کَرِ کوتاہ بے وفا یہِ دُنیا۔ کوتاہ چھُ بے وفا یہِ جہانا۔ اگر یِمن نِش اوس کہِ سُہ کیٛاہ اوس وُنہِ ٲخٕر زمانہٕ۔ از آدم تا سید آخر زمان۔ اَتھ وارِ وارِ پَتہٕ پَرٕنۍ۔ دَپان یِم تہِ مُصیٖبت آے، یِم تہِ مُصیٖبت ٲسۍ آز مُسلِم وقتہٕ پٮ۪ٹھٕ، یِم سٲری گٔے جمع پَتہٕ پنجتن پاکن۔ ییٚلہِ وۄنۍ پنجتن پاکن نِش جمع گٔے، کیٛازِ 1,24,000 پیغمبر، یِہُنٛد سردار چھُ رسول اللہ۔ پرٛٮ۪تھ أکِس پنُن پننہِ وقتہٕ مُصیٖبت۔ اما یِمو زٲنۍ صبر کٔرِتھ پنجتن پاک، یِم کرن صبر یِمن مُصیٖبتن۔ اما اَتہِ کۭتیاہ مُصیٖبت گٔے جمع؟ دَپان بیت المال مُصیٖبت بَنہٕ ناو چھُ۔ ٲخٕر صبرِس پاس چھِ یِم سٲری مُصیٖبت۔ یِم گٔے جمع پنجتن پاکن نِش۔ ییٚلہِ وۄنۍ پنجتن پاکن نِش گٔے جمع، دَپان ووٚنُکھ اَتہِ اَتھ حِصہٕ گژھِ۔ ووٚنُکھ اَتہِ حِصہٕ تقسیٖم گژھِ۔ اما یِمو پنجتن پاکو کُس زون صبر کوٚر؟ آخر کٔرۍ چھِکھ صبر پنجتنو۔ یِمو سٲری مُصیٖبت کَس نِش گٔے ٲخٕر جمع؟ اگر نہٕ تکلیٖف گژھِ، نصرَس منٛز چھُنہٕ نیران قرار۔ اگر مجلِس منٛز کٲتیٛاہ کورِ مٲلۍ، وٕنہِ آو۔ کورِ مٲلۍ یِم۔ امام حسین علیہ السلام۔ اما یِم سٲری مُصیٖبت ہٮ۪تھ کوٚت ووت مسجدِ کربلا، کوٚت ووت تُہۍ چھِو زانان۔ وٕنہِ واتہِ سٲری، وٲتۍ سٲری حِصہٕ، وٲتۍ سٲری۔ یِم سٲری مُصیٖبت امام حسینن، یِم مُصیٖبت ہٮ۪تھ ووت کربلا سون امام حسین۔ امام حسین کیٛاہ کران اَتہِ؟ ؤنِو یہِ عٲلی جنابو۔ باقی کربلا۔ مظلوم کربلا امام حسین۔ اما دپان، وۄنۍ ووت کربلاہس منٛز ہٮ۪تھ یِم سٲری مُصیٖبت امام حسین۔ دپان، وۄنۍ چھُ کربلاہس منٛز بٲگراوان امام حسین۔ اما امام حسینن کُس ووٚن صبر کوٚر؟ پنجتن پاکو زانہِ ہا امام حسین۔ اما امام حسینن کُس ووٚن صبر کوٚر کربلاہس منٛز؟ تٔمِس پیٚیہِ یِم سٲری مُصیٖبت۔ اگر نہٕ تکلیٖف گژھِ، جناب سید چھُ وَنان، وۄنۍ چھُ بیرٕ کران۔ یہِ نوٗرِ زہرا بوٚڑ حِصہٕ نِیہِ۔ بوٚڑ حِصہٕ نِیہِ۔ بوٚڑ حِصہٕ نِیہِ۔ گوٚو أسۍ کتہِ چھِ خیبر کُشا؟ پتہٕ ٲس یِم خوابہٕ بوزان زینب کبریٰ، ٲسٕس گژھان جگرس کباب۔ یا زینبا، آز کیٛاہ چھِ مُشکِل کُشا؟ یا زینبا، آز کیٛاہ چھِ، یا زینبا، آز کیٛاہ چھِ حضرت عباس؟ سُہ اوس دپان، سٲنی پاک شفاعت کرن وول۔ آز دِس عالم، آز دِس عالم، دوٚپُس، وَلہٕ بھائی، بہٕ چھَس پانہٕ۔ مےٚ چھُ شام گژھُن۔ دَپان، یہِ پان گٔے نہٕ برداشت گرٛینٛڈٕ زینبہِ کُبریٰ۔ کیٛاہ کوٚرُن؟ دَپان، پھیٖر بسوے فرات۔ پھیٖر بسوے فرات۔ آواز بایو۔ از پھیٖر فرات گوٚو۔ کُس آلو دیُتُن حضرت عباسس؟ بہٕ دِمن وُنہِ یہِ عباس۔ چھا یہِ تہِ وقت ژایہِ روزان؟ وَلہٕ وایہِ۔ مےٚ چھی پاوٕ دِوان، پٲنۍ دِوان، او، ترٛٲیِو میٛانہِ مۄکلَن بایو، بہٕ کَرٕ سون۔ یہِ چھُ اَز کوٚڑمُت گَنہٕ وول۔ أمِس چھُ لایان، کیٛازِ چھِ بٮ۪مارَس لایان؟ کیٛازِ حظ لایان چھِس؟ کیٛاہ چھِس وَنان؟